آستان اوسُک زولمُت سُہ چھُ تِم چھِ خلاف فاروق صٲبن کیازِ بنو خانقاہ پناہ واپس دوٚپُن ہے مگر مےٚ چھُ ہاوان پنٕنۍ کِنۍ یہِ حظ یہِ اتھس کیتھ چھُ سُہ تماش موٗتا مےٚ دوٚپُس ہے منسٹر صاحب آپ کو پتہ ہے ڈی سی کے پاورز مجھے بتاؤ یہ کس کا میڈ ہے یہ یہاں کا ہے کہ باہر کا اگر یہاں کا ہے تو اس کو ڈیمونسٹریٹ مت کرو اٹ از اگینسٹ لا شو می دا لائسنس اور اٹ از اگینسٹ دا لا آئی ایم ان دا ریکارڈ کیازِ یِم ٲسۍ تِم حربہٕ استعمال کران مان ژٕ ہے یہِ حظ چھُ اویسی صٲب یہِ حظ درٛاو اسلام نِش نیبر ارے آپ کون ہوتے ہو مجھے آپ نے میں نے لکھا میں نے کہا مجھے اپنی اپنی ڈگری سے دکھاؤ پانچویں فیل پانچویں فیل چوتھی فیل تیسری فیل نہ چھکھ کتابہٕ پرمژٕ نہ چھکھ یِم کتابہٕ پاے نہ چھکھ پاے ابو حنیفہ سُہ ناو آسیکھ نہٕ پاے پوٗرٕ ناو آسیکھ نہٕ پاے حضرت نعمان آسیکھ نہٕ پایی تہٕ یہِ آسیکھ نہٕ پایی تابعین کیاہ گوٚو تابعینو کِتھ پٲٹھۍ کٔر رِسٲرٕچ تِمو کِتھ پٲٹھۍ کٔر حدیث جمع حدیٖث چھِنہٕ خٲبی تہٕ خیٲلی حدیٖث کینٛہہ حدیٖث پرنٲے مےٚ شمس صٲبن تہِ ووٚن ہے یہِ چھُ شیخ محمد عبداللہ یہِ چھُ شمس فقیٖر سُنٛد تَتہِ دیوان اور أمۍ دیُت پنٕنِس پانس نار نار أمۍ چھُ نار أمِس اگر تُہۍ باڈی کٔڑِو أمۍ چھُ نار کیازِ کٔمۍ تانۍ نفرن ووٚن رسول پاک صلی اللہ علیہ وسلم ناتس پٮ۪ٹھ أمِس کیاہ تانۍ أمِس گوٚو نہٕ برداشت أمۍ دیُت نار پانس یہِ چھُ عشق مگر بچو اگرے تِمو کانٛہہ ؤرٕس لیوٚکھ اگر شیخ العالم لیوٚکھ تِمن چھُنہ الہٲمی حدیٖث تہِ تِمو ؤنۍ اَسہِ رسول پاک صلی اللہ علیہ وسلم سٕنٛز کَتھ تٔمۍ کیاہ ووٚن مےٚ کیاہ ووٚن تِمن مےٚ کیاہ ووٚن شاہ ہمدانن شاہ ہمدانن ووٚن نہ مےٚ یِہُنٛد پَنُن سِسٹمٕے کیاہ تانۍ تٔمۍ ووٚن مےٚ تی دوٚپُن عشقہِ رسول اللہ صلی اللہ علیہ وسلم کیاہ چھُ اقبالن کیاہ ووٚن مےٚ ڈاکٹر اقبالن بادس خُدا بُزرگ تُہی قصہ مختصر ییٚمہِ وِزِ مےٚ تٔمۍ ووٚن مےٚ گٔے مےٚ درٛاو یہِ یِم چھِ وَنان دَپان چھِ مےٚ نہ حظ یہِ کیاہ حظ گوٚو اِوٕن میرا شریٖفس مُتعلِق تہِ چھِ یِم سوال کران شبِ بَرات کیاہ حظ چھُو شمس کیاہ حظ یورٕ یوت حظ مےٚ حظ ییٚتٮ۪تھ بہٕ مُقامس پٮ۪ٹھ چھُس کھڑا بہٕ درٛاس وٕنۍ اوسُس بہٕ سِکرِٹ گۄپھِ منٛز سِکرِٹ گۄپھ گٔے سِرٕج گۄپھ یہِ ٲس سِرٕج گۄپھ اَتھ چھِ وَنان سِرِ گۄپھارنٕے اَتھ چھِ وَنان سِر بہٕ آس آز تام چھُس نہٕ بہٕ ایز اےٚ ڈی سی تہِ آمُت اور آز ووٚن حظ محمد عبداللہ صٲب چھُ مےٚ سۭتۍ بِہِتھ محمد عبداللہ جماعت اعتقادُک اکھ بَڑٕ زَبردست آسہِ أمۍ ووٚن مےٚ دوٚپُن نہ حظ اَتٮ۪تھ رُکو أمِس رُکو گوس بہٕ اور مےٚ ووٚن أمِس مےٚ دوٚپُس پَتہٕ ووٚن مےٚ تَتہِ اوس سُہ والی نذیٖر صٲب مےٚ دوٚپُس ہے یَتھ ہسا چھُ بیاکھ تاونا گوٚمُت نظرانہٕ چھِ دِوان مخدوٗم صٲبنہِ دِوان نظرانہٕ یِمو کیاہ کوٚر یِم چھِ رۄپیہِ کران دِوان چھِ یِم کھنوٹ مولوین چھِ دِوان یِم پَنژاہ پَنژاہ ساس شیٹھ شیٹھ ساس تنخواہ کِس میں سے نہ زانے جو کہِ اگر حدیٖث دیکھے مےٚ ایک اسی محفِل مےٚ ہوں ییٚتٮ۪تھ وٕنکیٚنَس اکھ ییٚمِس چھِ نہ واریاہ وَنان علم علم اس کو الہامی بھی ہے اور کِتابوں کا بھی ہے اس کو دونوں میں نے دیکھے کبھی میں یہاں بول رہا ہوں اور آرام سے بول رہا ہوں یِمو دُسَتَتھ لَچھ کِتابہٕ سانہِ یہِ پیٚیہِ تۄہہِ نوٹ تھاوُن بہتر لاکھ کِتابے اِنہوں نے جلا دی اَتھ بہتر لَچھ کِتابو منٛز درٛاو اَسہِ صرف یِمو یِم وٕنکیٚنَس نیران چھِ اچانک نار کِتابن لگان سُہ چھُ یہِ کہِ کِتابو کٔر ییٚمہِ کِتابہِ کٔرۍ یَتھ کِتابہِ سۭتۍ لڑٲے ییٚمہِ کِتابہِ کٔرۍ یَتھ کِتابہِ سۭتۍ لڑٲے یہِ کِتابو کی جنٛگ بنٛد کرو یہِ علم جو بولو وہ یوٗنِٹی کا بولو وہ محبت کی بات کرے آپ اگر یہ بول رہے ہو کہ آپ نماز نہیں پڑھ سکتے ہو آستان انشاء اللہ اس کے ساتھ دیں گے کیٛازِ مےٚ چھُ وٕنکیٚنَس واتُن أسۍ واتو مقام تہِ اَسہِ چھُ اَسہِ مقامَس تہِ بیٚیہِ چھُ اَسہِ دۄن ژۄن جایَن نظر دِنۍ مگر ییٚتٮ۪تھ میون موقعہٕ پنٛژہَن ؤرۍیَن برابر ژَتجی ٹُو پنٛژاہ ؤری أکِس ایڈیالجی أکِس مقامَس تھپھ کٔر بہٕ آس تَمہِ وِزِ تہِ مقام ہیٚرِ زَن شاہ ؤلِیَس پٮ۪ٹھ ییٚمِس بہٕ ییٚتہِ ڈِپٹی کٔمِشنَر اوسُس تہٕ ہیٚڈ آف ڈِپاٹمٮ۪نٛٹ اوسُس بہٕ آسہٕ ہر جایہِ بہٕ اوسُس وٕنہِ وَنان اُویس قادری صٲبَس ییٚمِس مےٚ کۄپوارہ درٛاو آرڈَر گٔژھِو وٕچھِو یۄس بہٕ کَتھ کَرٕ سۄ چھِ ہِسٹرٛی تہٕ سۄ چھِ تٲریٖخ تہٕ سُہ چھُ ہر جایہِ لیکھِتھ سُہ ہیٚکہِ کانٛہہ تہِ
as live to chala, can't take watch kare. Kala draw me order. Deputy Commissioner Kafara. Kafara. Manan chuna, he kyaas manan, Owais Qadri sir. Kintan, kor goli khayan, goli draayan, he kyaas, he also galat manan. Bhai, mujhse poochho. Yemiz Ahad Babas, grenade lag gai vi grenade. Teen grenade fanke gai. Teen grenade fanke gai. Tembrate Halmas. Pin dry grenade and dry pin. Halmas mas red Adbaban gaisu paru history. Karyu tarik. Tembrate Halmas mas. Keen phaitli. Gaisu uchu. Kabar Renzushah ma chu galat wana. Renzushah ma chu wana ni avizu bu osus. Joint director. Raat asus bu gari shengit. Miao achanak. Ak buzar. Don't walk messy. Barabar chu. Yoi. Namnamat, Arnamat, Chu Halach, Zabardas Kalam, Mizail Tichami, downtown Nasmas. The Bulwat Messer, Mitch Satwat Shagurd, 786, Marwati Winicha Messer, Winni. So as my Bonakani Garage Smas, the Bulkas card, start car, Kushu Mitchell Pai. Kush, Gold Shapsta. We can stand in my pipes, Kushu. Magar Tasur Gom Nurani Charichu Bulbul Sama Panam. Budras Guide Khotum Dachin Kin Buchus Maj Arakwasan Mekar Gird Sitat Budras Bhutu Us Asan Tami Vizi Lagai Meet Timas Tim Barrier Tim Barrier is Asan Bhutu. Main Gird Kitpuetas Timan Shukfutkan Barrier and Karan Kavar Winichanima Paiki Chitta Downtown Shakus Beer. Main downtown pahuncha yat mein naav tho tami to shahr khas usi din ye shuru mujhe opposition hui kehta hai kaun hota hai Renzushah sahab ye shahr khas naam dene wala main kaha maine thodi diya mujhe buzurg ne bola barabar gurd che main rukan bulbul sahab ne aastana di aaj bhi vichar khandra aaj bhi vichar khabar pran bulbul sahab jata jo vichar phutmai da. It put yet a win as a beer. Win as a beer was his emissary's ass. Trejatka won where the must be in leak. You think Akbin will go? Met with Shahid Magasan Trejatka. Yemed up Nakin Gasan Akusi Pedkasi Ekta. Huh? But Abergo Akui. But Abergo Akui. Abi Bathogi. Abi or Yape. Emis Bukharachus. But Abergo Binu. But Abergo. Yum cheese, you tip to our waters to take purchase and build a civil service astanas. Gandhas never kind. Bulb Mother Yusme Buzaragal Suchunukuni. Rat K. Dai Bajay Ratko. Mansuri Nad. Yes, my name, Tat Mujavel, Ismail Sub, Zohur Sub, Baki Sub, and Menad. Sheikh Mushtaq, Mushtaq Mir. You made Menad. Medavoke? Basa onnas kai monnas mena pai bukai monnas. You kus taakat uos. You kya miracle uos bukai monnas. Medo mechu basan ye ta chu kharab mechu bana unno vasta. Miracle nahi to kya main isi shahar ka commissioner bana. Ta Srinagar us banyo us bu commissioner. 4.5 crore hum banyo ta te Astan Sharif. Ta te shahar usi shahar ka. Mujhe bole koi ha. ये बुजुर्ग के बारे में कहा है मैं उसको सजद जिस पे मैं भी यहां पहुंचा इसने सजदा अल्लाह को किया तासीम को किया इसने अल्लाह ताला को सजदा किया नियत इसकी सजदे की थी क्या पता तंगिस मासे नमाज लजमुत बुजुर्ग मासे वोत नमाज पढ़ने ये मिस आओ अक इल्हाम नमाज से चलांत बुत कर नमाज में शिरकत बिल्कुल सही तो आप Net ko dekho mere Hazrat Abu Hanifa ne kaha hai main imaman tem chu vanmut ki islam ich gornik buniyad che niyat aapki niyat kya hai ye mujhe Allah taala ke bagair aap kisi ko nahi jhuk sakte ho sun awliya ke sajde kara Allah taala main to kehta hu kaabe ka kaaba madina hai
کیا اس کے عاشقان رسول صلی اللہ علیہ وسلم یہ یہاں پہ عاشق ہے یہ دیکھو اس عاشق کا میریکل وکلس کا ساری حج ساری ویزا حج خاطر تمام ویزا اس وقت عرب میں حج کے لیے ہے اور اسپیشل دعوت ہے اس کو مدینہ کے لیے مدینہ کے لیے دعوت ہے بہ کیاز آس یور وکینس بہس میں شکر الحمدللہ اوترے اس مے سی تاجکستان امبیسڈر یہ مین کتاب ریلیز کر اک ملک یہ پہ شاہ ہمدان آمت تمس ناؤ لقمان لقمان تہ آپ وچمت وہ ویڈیو پہ ہے کل ہی اس کے ساتھ میں جس پچھلے مہینے مینس شاہ ہمدان سن روزے مبارک چھ تمیک امبیسڈر سہ رینزو صاحب کتاب بیئرس تھرون کر ریلیز مگر تیل مے تل سی مشن اس بلبل صبن نار دفی صوفی مشرب حنفی مسلک صوفی ابلو ساتھی صوفی مشرب صوفی مشرب صوفی مشرب یہ سلوگن میرے بلبل صاحب نے دیا پچا وی راؤ شاہ ہمدان تم دت کرو تھا اسی حنفیت کو پکڑو کیونکہ اس میں یونٹی ہے اتوچ اتحاد